یہِ وٕنکٮ۪ن ییٚتٮ۪تھ یہِ پیور جٔرسی گاو یہِ حظ چھِ سیلہِ خٲطرٕ ایویلیبٕل. ییٚمِس تہِ بٲیِس فارمَس خٲطرٕ آسہِ گاو ضوٚرَتھ سُہ ہیٚکہِ مےٚ سۭتۍ کَنٹیکٹ کٔرِتھ. کَنٹیکٹ نمبر دِمہٕ بہٕ پنٛنِس یَتھ ویٖڈیوَس پٮ۪ٹھ کَنۍ. گاو وٕچھُن فٔسٹ لیکٹیشَن چھِ أمۍ دِتمٕتۍ 5 لیٖٹر دۄد پیور جٔرسی پنجابٕچ. اَصٕل کالٹی وٕچھِو تُہۍ. ییٚمِس تہِ بٲیِس یہِ ضوٚرَتھ آسہِ سُہ کَرِ مےٚ سۭتۍ کَنٹیکٹ.